فِکرے توٚر نہٕ زانٛہہ۔ الگٕے ٹیوٗنَس منٛز ٲس سۄ مےٚ اَپُز وَنان، دَپان ٲس، تہٕ یہِ آوٹو ٹیوٗن اوسمُت۔ پرٛانٮ۪ن ہُنٛد وَنُن چھُ زِ کہِ یِمَن بٔڑۍ خواب آسن، تِم چھِ گژھان کامیاب۔ مطلب، بٔڑۍ خواب ییٚمِس آسن، سُہ گژھِ کامیاب۔ اہنُو، بڑٮ۪ن خوابن خٲطرٕ چھُنہ گُتُل شۄنٛگُن تہِ۔ تھوڑا مہربٲنی کٔرِتھ میٲنۍ یِم گرِکۍ سمجھٲیہُکھ۔ دوستی اظہار کرنٕکۍ چھِ آسان واریاہ طریٖقہٕ۔ مطلب، فارینس منٛز چھِ ونان، "You are so cute, friends?" جواب چھُ یِوان، "Of course, yes." پتہٕ گوٚو انڈیاہس منٛز، "آپ بہت خوبصورت ہے، کیا ہم دوست بن سکتے ہیں؟" جواب چھُ یِوان، "میں سوچوں گی، ایسے نہیں کر سکتی۔" پتہٕ گوٚو کٔشیٖرِ منٛز، "تُہۍ چھِو واریاہ خوٗبصوٗرت، میٲنۍ دوست بٔنوا؟" جواب، دِ گۄڈٕ فیس بُکُک پاس وٲرڈ۔ یہِ چھِ أسۍ، یہِ چھِ سٲنۍ گٲڑۍ تہٕ یہِ چھِ سٲنِس سرکارس تھۄکہٕ، جموں ٹُو سرینگر نیشنل ہائی وے۔ سوٗنٛچمُت اوسُم یہِ دِل پنُن زالہٕ تہٕ انہٕ تٕہنٛزِ زندگی منٛز گاش۔ سوٗنٛچمُت اوسُم یہِ جوٲنی پنٕنۍ زالہٕ تہٕ انہٕ تٕہنٛزِ زندگی منٛز گاش۔ اتھ گولہٕ پیٚیہِ تنس، تتہِ اوس مےٚ برونٛٹھٕے کٔمۍ تام لالٹیٖن زولمُت۔ ہتا یِمے دپان ڈِجِٹل انڈیا کیٛاہ تام پیوکھا تاون، مےٚ رٮ۪تھ برونٛٹھ کیلہٕ وٲلِس 100 رۄپیہِ ٹرانسفر کوٚرمُت، سُے گرٕ پکان دپان تِم وٲتی نہٕ۔ ہے پھاسہِ کھالکھا، ییٚتہِ ہسا دِمو ہسا، تِم ہسا کیلہٕ نیٖجے، تِم نہِ واپسٕے۔ ہتا ییٚتے حسابٕے پھِرتُرتھ ؤری کِس، ؤریَس چھِ بِچٲرِس لٔڑکَس وَنان، ہُمِس کورِ کُن وٕچھ زی نہٕ، ییٚمِس کورِ کُن وٕچھ زی نہٕ، سیوٚدُے گٔژھۍ زِ کوچِنٛگ سینٹرَس، پَتہٕ رِزَلٹ نیران، اَدٕ وٕچھ تہٕ ہُمِس کورِ کُن 494، اَدٕ وٕچھ تہٕ ییٚمِس کورِ کُن 496۔ ہتا أمِس ؤنۍ زیو گۄڈٕنٮ۪تھٕے، یہِ وٕچھِ ہا تِمنٕے کُنَتھ، توتہِ آسن أہٕنٛدی پٲٹھۍ تِمَن تہِ 200 مارکس۔ یہِ کتھ تِمن کورٮ۪ن خٲطرٕ یِم 4-4 گنٹہٕ میک اپس پتہٕ راوراوان۔ خاندر چھُ لگس پوٚتُس کرُن لڑکس سۭتی۔ لڑکہٕ مطلب 2.5 رٮ۪تن نہٕ سرٛانٕے، بُرُش کر کوٚرمُت پتہٕے نہٕ۔ کُف، میانہِ خدایا کُف۔ گۄڈٕ ؤنۍ تو مےٚ، یہِ کُف کمہِ سۭتۍ مۄکلان؟ مہربٲنی کٔرِتھ کٔرِو دُعا، یہِ اوٚبُر ووٚبُر مۄکلِتن، تاپھ کٔرِتن، وٕشنیر کٔرِتن، یا کٔرِتن مےٚ خاندر۔ ژٕ وٕچھ بِستر کوٗتاہ چھُ ترٛٲیِتھ، فالٕے چھِ گژھان کُنی زٔنۍ۔ گرِکۍ تہِ چھِنہٕ ماننٕے کینٛہہ۔ سمجھنٕے نہٕ۔